بسم الله الرحمن الرحيم۔ اللهم صل على محمد وآل محمد۔ سامعین ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہٮ۪تھ چھُس بہٕ تُہُنٛد میزبان سید عابد حسین گوہر تُہنٛدِس خدمتس منٛز حٲضِر۔ دوستو، بہٕ چھُس معذرت خواہ زِ یہِ نوٚو ویڈیو پیش کرنس منٛز لوٚگ ہنا ٹائم، مگر انشاءاللہ روزٕ وعدٕ بند پرٛٮ۪تھ شبِ جمعہ آسہٕ بہٕ تُہنٛدِس خدمتس منٛز أزکہِ پٮ۪ٹھٕ اکھ اکھ ویڈیو پیش کران کٲشرٮ۪ن مرثین ہُنٛد۔ تۄہہِ تھاوو یہِ گوش گُزار کٔرِتھ زِ میٲنۍ یہِ پیشکش، میٲنۍ یہِ کوٗشش چھِ نہ صرف نوٮ۪ن تہٕ نو آموز ذٲکرن باپتھ، بلکہِ تِمن برگزیدٕ تہٕ نامور ذٲکرن ہٕنٛدِ باپتھ تہِ، یِم زن کُنہِ کُنہِ ساتہٕ غلط الفاظ پران چھِ یا اکہِ چھیرِ ہُنٛد مصرٕ بیٚیِس چھیرِ منٛز پران چھِ یا ییٚتنس وزنس منٛز کانٛہہ کہالت چھِ پیش یِوان۔ تہٕ ؤلِو، أسۍ یِمو پننِس موضوعس پٮ۪ٹھ تہٕ پیش کرو کٲشرِ اکہِ مرثی ہُنٛد طرز تہٕ تحریر، یتھ مرثی ناو چھُ نگیٖن، یا چھِ یتھ مرثی انگشتری تہِ ونان۔ ییٚمہِ مرثی ہٕنٛدۍ مصنف چھِ منشی مصطفیٰ علی علیہ رحمہ۔ منشی صٲب چھِ زامٕتۍ 1785 عیسویس منٛز بابا پورِ حبہٕ کدلہٕ سرینگرٕ تہٕ وفات چھُ کوٚرمُت 1889 عیسویس منٛز 104 ؤرشہِ وٲنٛسہِ منٛز۔ یِہُنٛد مرگُزار چھُ حسن آباد سرینگرس منٛز۔ منشی مصطفیٰ علی چھِ سٮ۪ٹھاہ بہلہِ پایِکۍ مرثی نگار ٲسمٕتۍ، حرفن مولا ٲسمٕتۍ، نعت گو ٲسمٕتۍ، منقبت خواں ٲسمٕتۍ۔ امہِ کھۄتہٕ بوٚڑ رُتبہٕ یہِ زِ یِم چھِ اکھ مشہوٗر خطاط تہٕ خوشنویس تہِ ٲسمٕتۍ۔ یِمو چھِ پننِس مٲلۍ سٕنٛدِس پِترِس بٲیِس منشی محمد یوسف صٲبس سۭتۍ رٔلِتھ واریاہ مرثی لیچھمٕژ، یِہُنٛد تعداد 70 کھۄتہٕ زیادٕ چھُ۔ البتہٕ کینٛہہ مرثی چھِ یِمنٕے سۭتۍ منسوٗخ، یِمن منٛز زن مرثی نگیٖن تہِ شٲمِل چھُ۔ آز کرو أسۍ مضموٗنہِ نگیٖنٕچ گۄڈٕنِچ حمدٕ چھیٖر پیش تہٕ انشاءاللہ آیندٕ قسطن منٛز کرو باقی چھیرن ہٕنٛز تہِ گوش گُزٲری۔ حالانکہ یہِ مضموٗن چھُ مےٚ آز برونٛہہ الہٕ پلہٕ ڈۄڈ ؤری تہِ پننہِ یتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ پیش کوٚرمُت، یُس میٲنِس وٲلد صٲبنہِ آوازِ منٛز ریڈیو کشمیر سرینگرٕ پٮ۪ٹھٕ نشر چھُ سپدمُت۔ مگر چوٗنٛکہِ سُہ اوس صرف طرزٕے یوت، سۄ ٲس تِہنٛز مرثی یۄس زن ریڈیو پٮ۪ٹھ پرنہٕ آیہِ۔ آز کرو أسۍ امہِ مرثی ہُنٛد طرز تہٕ تحریر پیش۔ ؤلِو کرو بسم اللہ۔ یا اللہ بخش تم نقش حمد خاتم، دلس زینت تمے سۭتۍ سپُندس بدس اقلیم سۄکھنس وٲلی۔ یک قلم زیر دست سلیمان مثالی۔ اما مےٚ روٗد در کمین نفسِ دیو طینتا۔ تمی مےٚ ووٚن وٲج کوٚرنس کندٕ ناوٕ چانہِ نِشہِ تھوونس خٲلی۔ پٲونم محتٲجی أنۍنم بے حٲلی۔ اوسُم غروٗرِ جوٲنی خیال میٲنۍ مۄہر چھِ بروبہرس جٲری۔ ژَپنُم یوٚتام پیٖری سۭتۍ قد ہلکہٕ مثال، ترٛٲونم چرخن طرحِ کج رفتٲری۔ اما مےٚ کوٚر تیُتھُے نگیٖنہِ سیٖنَس، الماس ٲسۍ یانن زدو۔ آو نہٕ مِٹاوَن یہِ تَتھ لیکھن آو، کَوٕ زان گژھٕ ما ردو۔ بخش ہم نَے گہے وٲسۍ ڈٮ۪کہٕ، کرٮ۪م زیر و زبر جندو۔ آسہِ مے چانہِ لطفُک اصلاح، روزٮ۪م نہٕ کانٛہہ خطا۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما.